السلام علیکم ورحمۃ اللہ۔ ڈِیَر سٹوٗڈنٛٹس، أسۍ ٲسۍ راتھ پَران، یہِ چھُ کلاس فِفتھ EVS، تہٕ راتھ اوس أسۍ پَران، نوٚو ٹاپِک چھِ أسۍ پَران، اَپ یوٗ گو۔ اَتھ منٛز ٲسۍ أسۍ پَران ماوُنٹینیرِنٛگ کیمپ۔ آز کَرو أسۍ یہِ کَنٹِنیوٗ ییٚتہِ پٮ۪ٹھ، پیج نمبر 81 پٮ۪ٹھ، Crossing the river. Crossing the river. دٔریاو کِتھ کٔنۍ کَرو أسۍ پار؟ یہِ 5th February 1984۔ دوٚپُن، یِم زَن ٲسۍ اَتھ ٹرٛیکَس پٮ۪ٹھ ٲسۍ درٛامٕتۍ، یِمَن ہسا دِتُکھ vitamin C. We got vitamin C, iron tablets and hot chocolate milk with our breakfast. ییٚمہِ ساتہٕ ہسا اَسہِ پَنُن برٛیک فاسٹ کوٚر، اَسہِ ہسا میوٗل اَتہِ وِٹامِن سی دِتُکھ اَسہِ، آیرن ٹیبلِٹ دِتُکھ، بیٚیہِ دِتُکھ ہاٹ چاکلیٹ مِلک برٛیک فاسٹَس پٮ۪ٹھ۔ These were given for strength and to keep us warm in the cold. یِم کَمہِ خٲطرٕ چھِ دِوان؟ اَمہِ سۭتۍ چھِ گژھان اِنسانَس یہِ سٹرٛنٛگتھ گژھان، تہٕ بیٚیہِ چھُ روزان سردی منٛز اِنسان گرم۔ Every morning there would be a medical checkup. پرٛٮ۪تھ صُبحٲے اوس اَسہِ میڈیکل چیک اپ آسان، سٲری چھا فِٹ، کٲنٛسہِ ما چھِ کینٛہہ problem. We tied our bandages and counted the days left. اَسہِ کٔرۍ پَنٕنۍ بینڈیج ٹاے تہٕ چھِ گٔنٛزراوان دۄہ، کۭتیٛاہ دۄہ روٗدۍ اَسہِ۔ After an 8 kilometre trek, we reached a river. دَپان، ییٚلہِ ہسا أسۍ ٹرٛیک کٔرۍ 8 کِلوٗمیٖٹر، أسۍ ہسا وٲتۍ أکِس دٔریاوَس پٮ۪ٹھ۔ There was a thick rope tied across the river. اَکھ موٚٹ رَز ٲس دٔریاوَس آرٕ پار گٔنٛڈِتھ۔ From one bank to the other. اَکہِ بَٹھِ پٮ۪ٹھ بیٚیِس بٔٹھِس تام۔ The rope was tightly fixed to pegs or pitons on both the sides. وۄنۍ یُس زَن یہِ رَز ٲس، یہِ ٲس ٹایٹلی فِکٕس کٔرِتھ، اَتھ ٲس شیٚستٕر تہٕ میٚکھ لٲگِتھ۔ تِم آسان چھِ بٔڑۍ تِم سیٖکھ ہی، واریاہ موٚٹ سیٖکھ آسان، سُے چھُ آسان وٲلِتھ زٔمیٖنَس منٛز شیٚستٕر میٚکھ، یِم رَزٕ آسہٕ گٔنٛڈِتھ تٔتھی سۭتۍ۔ I was feeling nervous. تہٕ بہٕ ہسا گٔیَس nervous. I started thinking what would happen if the rope came out. تہٕ بہٕ ہسا اوسُس سونٛچان، بہٕ گٔیَس پریشان، what would happen if the rope came out, اگر سۄ رَز گٔے یَلہٕ۔ I was trying to estimate how wide the river was. بہٕ چھُس پننہِ جایہِ انداز کران، دٔریاو کوٗتاہ کھوٚل چھُ۔ Our instructor tied a rope around his waist and put a sling type of hook in it. دَپان، یُس زَن سون اِنسٹرکٹر اوس، یُس اَسہِ یہِ تربیت کران اوس، أمۍ ہسا گٔنٛڈ پننِس ویسٹَس، کٲشِر پٲٹھۍ وَنو أسۍ کمرَس، أمۍ ہسا گٔنٛڈ پننِس کمرَس رَز، and put a sling. اَتھ رَزِ لوگُن اَکھ ہُک اَکھ۔ کُنٛڈ، یَتھ أسۍ وَنان چھِ سُہ کُنٛڈٕ۔ He then put the sling on the thick rope. أمۍ لگوو یہِ کُنٛڈٕ پَتہٕ کَتھ منٛز؟ اَتھ رَزِ منٛز۔ چھِنہ ییٚتہِ لگٲیِتھ یہِ؟ رَزِ منٛز لگووُن یہِ کُنٛڈٕ۔ Tied across the river. یُس زَن یہِ رَز ٲس، یہِ ٲس اَپارِ یَپٲرۍ دٔریاوَس، اَتھ واتنٲیِتھ یہِ رَز تہٕ أتھۍ لگوو أمۍ یہِ کُنٛڈٕ۔ Walking through the icy water, he went to the other side. یُس زَن یہِ واٹر، یہِ اوس آیسی واٹر، ٹھنٛڈ ٲس واریاہ، تہٕ یہِ ہسا ووت وۄنۍ اَمی رَزِ پیٚٹھۍ یہِ بیٚکِس طرفَس، دٔریاو کِس بیٚکِس طرفَس۔ No one was ready to step into the fast flowing water. اَسہِ منٛز اوس نہٕ کٕہٕنۍ تیار، یُس زَن یہِ فاسٹ فلویِنٛگ، تیز پَکوُن آب اوس، اَسہِ منٛز اوس نہٕ کٕہٕنۍ تیار یہِ پار کَرٕنۍ خٲطرٕ۔ Everyone was pushing each other to go first. پرٛٮ۪تھ کانٛہہ اوس اَکھ أکِس سۭتۍ دَکہٕ دِوان، "ژٕے گژھ گۄڈٕنٮ۪تھ، ژٕے نیر گۄڈٕنٮ۪تھ برونٛٹھ۔" I stood last in the line, hoping that no one would see me. بہٕ آسُس پننہِ جایہِ بِہِتھ، بہٕ چھُس پٔتۍ کِنۍ بِہِتھ ژوٗرِ، تاکہِ مےٚ وٕچھ نہٕ کٕہٕنۍ۔ Just then our instructor came near me with the sling and rope in his hands. تہٕ بہٕ اوسُس یی سونٛچان، اِنسٹرکٹر ہسا ووت مےٚ نِش، أمِس چھِ یہِ سِلِنٛگ اَتھَس منٛز، بیٚیہِ چھُس سِلِنٛگ تہٕ بیٚیہِ رَز اَتھَن منٛز۔ I knew there was no escape now. مےٚ لٔج پَتہ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ بٔچِتھ کینٛہہ، وۄنۍ چھُ مےٚ وَسُن۔ I was ready, but did not have the courage. بہٕ ہسا اوسُس تیار، مگر مےٚ ٲس نہٕ ہٮ۪متھ کِہیٖنۍ۔ Sir, could guess my fear. کیٛاہ ژےٚ میٛانہِ پرٛہُک انداز چھا ژےٚ؟ میرے خوف کا اندازہ ہے اب تجھے؟ He called out loudly, "Three cheers for Sangeeta madam." تِمو ووٚن، "سنگیتا میڈم کے لیے تین تالیاں۔" And before I knew it, someone had gently pushed me into the water. تہٕ بہٕ ہسا اوسُس یی سونٛچان، مےٚ اوس یہِ پَتہ، کٔمۍ دیُت مےٚ وارٕ وارٕ پٔتۍ کِنۍ دَکہٕ۔ I felt as if my feet were frozen. مےٚ ہسا اوس باسان میٲنۍ کھۄر چھِ جمیمٕتۍ، میٲنۍ کھۄر چھِ لٔگمٕتۍ سردی سۭتۍ۔ I started shivering، مےٚ ہسا گژھان تھر تھر۔ My teeth were chattering. I caught hold of the rope and started putting my feet firmly on the river bed. I caught hold of the rope. مےٚ ہسا رَزِ چِر تھپھ تھٲومٕژ۔ Started putting my feet firmly on the river bed. تہٕ یُس زَن رِور بیڈ چھُ، اَتھ پٮ۪ٹھ چھُ مےٚ کھۄر۔ As I walked further in، یوٗتاہ بیٚیہِ تھوڑا بہٕ پَکان چھَس، the river got deeper and slowly the water reached up to my neck. برونٛٹھ کُن، برونٛٹھ کُن چھُ پَکان، دٔریاوَس چھُ یوٗتاہ یوٗتاہ سوٚن گژھان، وارٕ وارٕ، وارٕ وارٕ ووت مےٚ آب کوٚتام؟ گردَنہِ تام۔ In the middle of the river I lost my balance. ییٚلہِ زَن دٔریاوَس منٛز باگ بہٕ وٲژٕس، مےٚ ہسا روو توازنُے، مےٚ ہسا روو بیلنسٕے۔ I lost my balance and started slipping. مےٚ لٔج وۄنۍ سِلِپ گژھنہِ، رٕس گژھنہِ۔ I was so scared and felt so cold. مےٚ ہسا ژاو پرٛاہ، مےٚ لٔج زبردست وۄنۍ سردی تہِ۔ That the rope slipped from my hands. مےٚ ہسا چھُ پرٛاہ وۄنۍ، مےٚ گٔژھ نہٕ یہِ رَز تہِ اَتھ منٛز گژھٕنۍ یَلہٕ۔ I started shouting for help. میں چِلانے لگی مدد کے لیے۔ I was sure I would be carried away by the river. مےٚ ہسا اوس پننہِ جایہِ یقیٖن مےٚ نی آب پانَس سۭتۍ۔ But no. But no, I found that I was tied with the rope to the ceiling. مگر مےٚ ہسا اوس پتہ مےٚ ہسا چھِ رَز گٔنٛڈِتھ with to the ceiling. Hold the rope, hold the rope. I could hear the shouts. بہٕ ہسا چھُس بوزان پٔتۍ کِنۍ چھُ کُس تام آواز دِوان، hold the rope, hold the rope. رٔسی پکڑو، رٔسی پکڑو۔ I somehow managed to get hold of the rope. مےٚ ہسا گوٚو مینیج تھوڑا بہت، گٔے مےٚ رَز آیہِ مےٚ پۄختہٕ اَتھَس منٛز۔ And pull myself forward. چھُس بہٕ پَکان برونٛٹھ کُن۔ Slowly, with some courage, وارٕ وارٕ تھوڑا بہت گٔے مےٚ ہِمت، I reached the river bank. بہٕ ہسا ووتُس دٔریاوَس بیٚکہِ طرفہٕ۔ I felt a special kind of happiness as I came out of the water. مےٚ ہسا باسیو پننہِ جایہِ، کٔر مےٚ فیٖل اکھ کیٛاہ سپیشل یہِ خوشی، خاص خوشی کٔر مےٚ پننہِ جایہِ محسوٗس ییٚمہِ ساتہٕ بہٕ یہِ آب پار کوٚر۔ Happiness on finishing a challenging task. یہِ مطلب یہِ خوشی ٲس مےٚ ییٚلہِ مےٚ یہِ کٲم مۄکلٲو کٔرِتھ، یہِ ہسا ٲس چیلنجِنگ ٹاسک، یہِ ہسا اوس مےٚ خٲطرٕ اکھ چیلنج اکھ۔ Now standing on the bank, بہٕ ہسا چھُس بِہِتھ کَتھ پٮ۪ٹھ؟ بہٕ بٔٹھِس پٮ۪ٹھ۔ I was calling out to the others to hold the rope tightly. وۄنۍ ہسا بیٚیَن وَنان بہٕ، رٔسی کو مضبوٗطی سے پکڑو۔ I knew that this confidence was a result of facing a challenge with courage. مےٚ ہسا اوس پَتہ یُس زَن یہِ کانفِڈنس مےٚ بَڑے، واز یہِ کیٛاہ اوس؟ یہِ اوس نتیٖجہٕ کَمیُک؟ یُس زَن مےٚ یہِ چیلنج فیس کوٚر کَمہِ سۭتۍ؟ ہمتہٕ سۭتۍ۔